پتہٕ چھِ عملِ صالح کرٕنۍ۔ دَپٮ۪کھ، مےٚ آو یہِ توحیٖد سمجھ تہٕ بس بہٕ بیٚہمہٕ وۄنۍ ژھۄپہٕ کٔرِتھ، عقیٖدٕ گوٚو مےٚ درست، بہٕ بیٚہمہٕ وۄنۍ ژھۄپہٕ کٔرِتھ۔ نہ، اتھ سۭتۍ سۭتۍ چھِ وۄنۍ ضروٗری کیٛاہ؟ عملِ صالح۔ عمل نہٕ کینٛہہ، بلکہِ عملِ صالح۔ تٔتھۍ ؤنۍ زِ عملِ صالح، یتھ زن عملِ صالح چھُے قرار دِوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نہٕ پانے ونہِ کُنہِ عملِ صالح۔ رۄب کران بیان، فَأَمَّا مَن تَابَ وَآمَنَ وَعَمِلَ صَالِحًا فَعَسَىٰ أَن يَكُونَ مِنَ الْمُفْلِحِينَ۔ مسلمانو، وٕچھِو کامیاب کُس گوٚو؟ ییٚمۍ زن توبہٕ کوٚر دُنیاہس اندر گۄنہو نِش، کمزوری نِش، بدعقیدگی نِش، رۄب کٔرنم شرک، کفر تہٕ معصیت نِش، اور ایمان اوٚنُن، عملِ صالح کٔرِن۔ رۄب فرمان، ممکن چھُ، اُمید چھِ، أسۍ دَپو یقیٖن چھُ، رۄبا، اَسہِ کر معاف۔ یقیٖن چھُ کہِ تُہۍ بٔنِو مفلحیٖنن اندر، کامیاب انسانن اندر کٔرِو تُہۍ شُمار حضرت اللہ جل وعلا۔ اللہم اجعلنا منہم۔ رۄبِ کائنات اَسہِ تھاو تِمنٕے اندر۔ گوٚو مسلمانو، وۄنۍ توٚر اَسہِ ییٚتٮ۪ن فِکرِ، انسان کرِ گۄنہن نِش توبہٕ، گۄناہ چھِ گژھان لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ، لیکن احساس گژھِ آسُن بار بار رجوع کرُن۔ اگر واللہ العظیم 10 لٹہِ، 15 لٹہِ، 100 لٹہِ تہِ گژھِ نا گۄناہ، مگر یہِ نہٕ کینٛہہ، ہو بے گوس وۄنۍ خراب، میٲنۍ زندگی مۄکلے تہٕ بس۔ نا جوانا، یہِ نا سوٗنٛچ زِ بار بار یی زِ رۄبس کُن۔ اگر نماز پٔرِتھ تہِ گژھِ نا گۄناہ، بیٚیہِ یی زِ رۄبس کُن، بیٚیہِ یی زِ رۄبس کُن۔ اکھ وق واتہِ ییٚلہِ ژٕ ضروٗر ترٛایکھ یِم گۄناہ۔ یُتھ نہٕ ژٕ نا اُمید گژھکھ، نہ، نا اُمید گژھِ نہٕ کینٛہہ۔ ژٕ کٔرِ توبہٕ، ایمان أنۍ زِ پزِ دِلہٕ سان، مصمم ارادٕ کٔرۍ زِ، مضبوٗط ارادٕ کٔرۍ زِ اللہ رب العزت کری ژےٚ معاف۔ ایمان أنۍ زِ، اَمہِ پتہٕ کٔرۍ زِ اعمالِ صالحات۔ گوٚو، یہِ چھُ اَسہِ فِکرِ تران، یہِ گوٚو گۄڈٕنیُک چیٖز مُسلمانو۔